नाज़रीन आदाब तुम न्यूज़ 18 ग्राउंड रिपोर्ट वुचान तो जिले बंडपोर पे करो अजकिस ग्राउंड रिपोर्ट के शुमारस मज कत सपोर्ट सवाल तो पी कि जम्मू कश्मीर मज पत्मो कैंसो वरियो पे अगर वो ड्रग हवाले लुक कत करान कि ड्रग मीनिस बढ़ान तो यह चैलेंजिंग सिचुएशन साइमल्टेनियसली सपोर्ट्स एक्टिविटीज़ तह ज़्यादा बढ़ान मुख्तलिफ इलाकन मज वुचान दो खो दो सपोर्ट्स असल अहमियत लगान तो सिलसिलस मज करो कत कि कूत ज़रूरी तो बे कूता हेल्पफुल कि सोसाइटी मज सोशल एवल्स क्राइम रेट बढ़ान तथ कर्ब करनस मज अस फिजिकल मास्टर्स क्या करो कत तो नश मजीद जान जनाब तुम वन तो गोद पन तारुफ नाव फेरोज अहमद तांत्रे बहुत फिजिकल एजुकेशन मास्टर डिस्ट्रिक्ट बांडीपोरा सोन डिस्ट्रिक्ट तो जोन हाचन क्या बसान वनकस सपोर्ट्स दो खुद अहमियत लगान मतलब लुक ब्रो तरजीह दिवान सपोर्ट्स कह तो पॉजिटिविटी कुन वन यूथ एंगेज करने खतर बड़ इंपॉर्टेंट बनियामुत क्या पे नेगेटिव ड्रग मीनियस क्राइम रेट बढ़ान तो क्या बसान अत मुतलिक क्या बह कर प्रूव वर्ब सत शुरू कि साउंड माइंड प्रेजेंट इन ए साउंड बॉडी तो अगर सपोर्ट्स हवाले दिमो तो सपोर्ट्स सो इवेंट तमाम सान सोसाइटी मज सोशल इल्स तो कर्ब करने खतर सपोर्ट्स डिपार्टमेंट बिल्कुल अहम रोल अदा करान सरसी वादी मज अगर वो कि तमाम चीज अगर सेहतमंद रोजन सान खतर गिंदन जरूरी और कुन नत कुन एक्टिविटी मज अगर यसान सोन फिजिकल तो सोन मेंटल हेल्थ ठीक रोज तो अम खतर जरूरी पार्टिसिपेट कर मुख्तलिफ इवेंटन मज तो इवन अगर यसान कि सोशल डेवलपमेंट मज मज और इंटेलेक्चुअल डेवलपमेंट मज अगर गसन तम खतर जरूरी एक्टिविटीजन मज हिस्सा निन और कह अचीवमेंट हासिल करने खतर अगर वो चाहे मे नीट क्वालिफाई कर या IAS या KS क्वालिफाई करने खतर कॉम्पिटिटिव एग्जाम क्वालिफाई करने खतर तो मोन सेहत अत आसन जरूरी योतान बह सेहतमंद मोन दिमाग सेहत और मोन जिसम सेहत मेन इंटरनल एज वेल एज एक्सटर्नल ऑर्गन योतान सही सालिम तोतान हेको कहीं तह चीज अचीव कर जनाब तुम वो अगर पर्टिकुलरली डिस्ट्रिक्ट बांडीपुर या ये इलाकस मज तुम करान हाजन सुंबल एजुकेशन जोनस क्या बसान सपोर्ट्स कुतर यूथन मज कुतर रुझान तम हवाले अस्सलाम वालेकुम रहमतुल्लाहि व बरकातहू मे नाव जावेद इकबाल बांडीपोरा से योतान बांडीपोर कत करो बांडीपोरस मज वनकस सपोर्ट्स नंबर 1 यह सह पतम सपोर्ट्स कह चूँकि आज बांडीपोरा पूरे JNK में मुझे लग रहा है नंबर 1 पे तो ऐसे वार तो बोझ लास्ट ईयर बांडीपोरा इंटरनेशनल प्लेयर्स और सपोर्ट्स ने बांडीपोरा एक अहम रोल अदा किया खासकर आजकल ड्रग्स कुछ या बाकी गलत काम कुछ और अलहमदुलिल्लाह ड्रग सपोर्ट्स वाहिद चीज जो हमें इनसे दूर रखता है सर क्या बसान पान तरो कत कि ड्रग बढ़ान बाकी चीज तक बसान पॉजिटिविटी कुन यूथ नुन कोता जरूरी तो सपोर्ट्स क्या तमुक क्या रोल सपोर्ट्स अहम रोल है सपोर्ट्स सह चीज अकिस नौजवान अकिस यूथस गलत चीज नश बित नश बचायस सपोर्ट्स में एक अहम रोल अदा करता है सर कम कम गेम्स गिंदना वगैरह अगर तुम जिक्र करें तो सर आज पान वो आज कर इंडिजन प्राइन सान गेम तिम ट्रेडिशनल सपोर्ट्स तिम शुरुआत कर तो यह कर सान डिपार्टमेंटन चूँकि नम बोड़ बार कैलेंडर फुटबॉल क्रिकेट फुटबॉल सपोर्ट्स फुटबॉल क्रिकेट वॉलीबॉल का यानी बहुत सारे इवेंट्स हमारे पास होते हमारी कोशिश ये होती है कि यम ती नौजवान एंगेज करें सपोर्ट्स मज ताकि यम ती गलत काम इन दूर और तो वनकस बोल डायरेक्टर साहब वो वनकस हमने इस साल इवेंट किया है यम घर मज ओल्ड एज हमने उनके साल एक इवेंट किया उनके साथ भी है या घर मज मसरात घर मज बहन तिमन खतर तस टूर्नामेंट्स तिज मेंटली स्ट्रेस खास कर सन जवान मज सान बुजुर्ग मज हम चाहते सोन डिपार्टमेंट उनको हमसे बाहर निकाले और आगे लाए और तुम दिखाना अपनी लाइफ एंजॉय एक अच्छे तरीके से सर शुक्रिया इस कत करने तुम नश बह जान लास्टस पे आखिरी सवाल ये कि क्या रेस्पॉन्स अगर तुम वो अगर तुम तथ इलाकस मज कर या तुम यू जिक्र कर अचीवमेंट्स क्या कुछ मज नुमाया कारकर्दगी अंजाम दिस बच्चन या शेयर कर हाँ बिल्कुल चूँकि वनकन यसान हर यूथ सपोर्ट्स कुन यून चूँकि सपोर्ट्स यह खाली एंटरटेन योत करान कहें बल्कि यह जॉब अपॉर्चुनिटीज प्रोवाइड करान तो इसलिए जरूरी यानी कि वनकन अगर वो कि
رجحان زیادہ پہن سپورٹس کن اور یہ آمت یہ لبنہ کہ یم سپورٹس ست روزان اٹیچڈ تم باقی یم سوشل ایولز تم نش کم سے کم دور روزان اس لیے چونکہ واریاہ اچیومنٹ گئی یعنی کہ اگر بہ پنس سکولچ تہ کر کت تم مز تہ گند کہ پروفیشنل لیول پہ ول بچ بچ سن اور ڈسٹرک بانڈی پورہ ونکن سہ ڈسٹرک یت مز واریاہ بچو ونکن نیشنل تان گندان تہ اور گندن تہ اور یعنی کہ واریاہو کور ام خاطر یمو سرٹیفکیٹ تہ حاصل اور اگر وچو بانڈی پورک ونکن مطلب سپورٹسک معیار سہ واریاہ تھود معیار اور ہر اخ یعنی کہ بانڈی پورس مز ونکن اگر تھی وچو کہ یم تہ وزٹرس مطلب بہت ونان یم سینئر سٹیزنز یا فزیکلی چیلنجڈ اور تم یس تمن خاطر ونکس سپورٹس ایکٹیویٹیز گژھان اور شکریہ تہد دونونی حضراتن ہند اس کت کرنے خاطر ناظرین تہ وچھو اس کر یمن سۭتۍ کتھ سپورٹس سوال یہند ونن مختلف تاثرات کر یمو اس سۭتۍ بیان سہ گو یہ کہ سپورٹس ات واریاہ اہمیت اگر اس ڈرگ حوالہ کت کرو یا مینٹل تو فزیکل ویل بینگ ہز کت کرو یا اہم امپارٹنٹ سائیکالوجیکل پریشرس ونکس پریشانی بزرگن مز باقی لوکن مز سہ دور کرنے خاطر سپورٹس واریاہ ضروری تو لہذا کرت کر یمو پنہ ایریاہچ کت پنہ علاقہ ڈسٹرکچ کت پرٹیکولرلی کہ کۭژاہ اچیومنٹس کوتاہ ریسپانس تو یوتھن تہ کر یمو اپیل کہ تم گژھن سپورٹس کن انڈلج تاکہ تم روزن باقیو سمٲجی جرائمو نش دور نیوز 18 خاطر سوناواری پہ ساجد رسول نیوز 18 جموں کشمیر لداخ ہماچلس مز تہد خیر مقدم بہت منیر حسین ہرا آز کرو کت من کی بات یت پہ زن ہر آتوار وزیر اعظم نریندر مودی من کی بات کران تر مز مختلف ملکس مز یم تہ کی نوجوان یا تم تہ لوگ یم پن کام کاج کران یت مز تم کامیابی حاصل کران تمہ کامیابی ہز ذکر کرنے تو تمن تعریف کرنے تو یل ملک وزیر اعظم کنس ہند تعریف کر سہ کن اعزاز کھت کم کہین یتھے پہ اگر اس کت کرو مز تم تہ نوجوان چاہے تم لڑکی کور چاہے لڑکہ یم تعلیم حاصل کرت پانے تم یونٹ کھڑا کران یت مز تم پن روزگار تہ کمان تو دویمن روزگارک وسیلہ تم فراہم کران تو یت پہ زن ونکس موجود پٹنہ کس نلاہس مز یہ عابد حسین ام سن ذکر کر وزیر اعظم مودی تم کر پنس من کی بات مز یم سن اس ڈائری یونٹ یہ چلان یہ گاو یہ پالان پتہ دود یہ فروخت کران امس پن یونٹ چلان پن پروڈکشن چلان تو تر مز تم ذکر کر ام سن کامیابی ہند تو دتک مبارکباد کرو عابد صاحب سر عابد صاحب تہ مبارکباد گۄڈنیتھٕے یت پہ ملکک وزیر اعظمن تہذ کامہ ہز یعنی تعریف کر تم کۭژاہ خوشی تہ اندر ز ملکک وزیر اعظمن کور آز تہند تذکر اس ونکن سٹھا خوشی ز ملکک وزیر اعظمن کور سن پنس پروگرامس من سن کامہ ہز تو سان یونٹچ کت یہ واریاہ خوش قسمتی میانہ خاطر بس مانان یہ واریاہ بڑ خوش قسمتی کہ تمو کر سن ذکر کر تمو پنس پروگرامس من واریاہ بوڑ اعزاز ملیا کہ تمو کور پنس پروگرامس من سن کامہ ہز ذکر تۄہہِ اوسوٕ یہِ وُنیُس تام سوٗنٛچمُت زِ مُلکُک ؤزیٖر اعظم کَرِ میٛٲنۍ کَتھ میٛانہِ کامہِ ہُنٛد یہِ تذکِر یہِ کَرٕ میٛٲنۍ تعریٖف یِن کَرنہٕ وُنیُک تام گوٚو نہٕ کانٛہہ تہِ آیڈیا زِ البتہ بہٕ اوسُس یژھان کہِ بہٕ کَرٕ ہا سۄ اکھ کٲم زِ مُلکَس منٛز گژھِ میٛٲنۍ ذِکِر یِنۍ کَرنہٕ تہٕ فاینٔلی وٕنکٮ۪ن ؤزیٖر اعظمن کوٚر پنٛنِس پروگرامَس منٛز زِ ییٚمہِ کامہِ ہٕنٛز تہٕ میٛٲنۍ ذِکِر تہِ بہٕ چھُس پنٛنِس پانَس واریاہ بوٚڑ خوش قسمت سمجھان مےٚ ؤنۍتو عابد صٲب یِتھ پٲٹھۍ تُہۍ یوٗنِٹ کھڑا کوٚروٕ تہٕ تۄہہِ ییٚمہِ ساتہٕ گریجویشن کٔروٕ یہِ کِتھ پٲٹھۍ آو تۄہہِ خیال زِ بہٕ کَرٕ یِہوے ڈیری فارم کَرٕ بہٕ ییٚتہِ ایسٹیبلِش بہٕ بَناو یہِ بہٕ کَرٕ اَتھ پٮ۪ٹھ پَنُن روزگار کَرٕ بہٕ چالوٗ اَتھ پٮ۪ٹھ تہٕ یہِ کِتھ پٲٹھۍ آو تۄہہِ یہِ خیال تِکیازِ ناظریٖن یِم نوجوان چھِ تِم ہٮ۪کان تِم تہِ بوزہن یہِ کَتھ تہٕ تِمن تہِ ما یی ہے تَمہِ ساتہٕ جوش جذبہٕ یِم وٕنکیٚس بے روزگار بِہِتھ آسان چوٗنٛکہِ اگر أسۍ وٕچھو کشمیٖرس منٛز چھِ اَسہِ وٕنکٮ۪ن آلموسٹ 70-80% سُہ لینڈ کلٹِویشن لینڈ یتھ پٮ۪ٹھ أسۍ پنُن روزگار ہٮ۪کو کمٲوِتھ زِ وٕنکٮ۪ن گوٚو اَسہِ پنُن زٔمیٖن ایویلیبٕل ییٚتٮ۪تھ تہٕ مےٚ سوٗنٛچ زِ یُس یہِ اَسہِ ایویلیبٕل زٔمیٖن چھُ وٕنکٮ۪ن یہِ کیازِ کرو نہٕ أسۍ کُنہِ اصل کامہِ منٛز استعمال تاکہِ أسۍ ہٮ۪کو پنُن روزگار کمٲوِتھ تہٕ عابد صٲب مےٚ ؤنۍتو یِم تۄہہِ سرکار چہِ سکیٖم میجہِ مثال محکمہ اینمل ہسبنڈری یا باقٕے یِم سکیٖمہٕ سرکارن مُتعارف کَرِمَژٕ چھِ تہٕ کِتھ پٲٹھۍ تُلِو تُہۍ فٲیدٕ تِمن سکیٖمن ہُنٛد تِکیازِ واریاہن چھنہٕ پَیی آسان اگر أسۍ وٕچھو اینمل ہسبنڈری ڈپارٹمنٹس چھِ واریاہ قٕسمو سکیٖم یِوان اگر أسۍ IDDS کتھ کرو زِ اتھ منٛز چھِ یِم اینمل دِوان سبسڈی پٮ۪ٹھ چاہے مشیٖنری یِم اَسہِ ہیلٕپ چھِ کران کٲم کرنس منٛز ٹریکٹر چھِ دِوان دۄد سارنہٕ خٲطرٕ چھِ مِلکِنگ وین دِوان مِلکِنگ مِشیٖن چھِ دِوان گاسہٕ ژٹنہٕ خٲطرٕ تہٕ واریاہ قٕسمو مشیٖنری چھِ یِم پرووایڈ کران ییٚلہِ زن أکِس فارمرس چھِ واریاہ مدد گژھان آلموسٹ 70-80% سۄ ہیلٕپ سۄ ہٮ۪وان مشیٖنرین یُس ڈپارٹمنٹ چھِ پرووایڈ کران
مےٚ ؤنۍتو لاسٹس تُہنٛز کیٛاہ میسیج روزِ تِمن نوجوانن خٲطرٕ تہٕ تِم تہِ ہٮ۪کہٕ ہن یِتھٕے پٲٹھۍ پنٕنۍ قدم تُلِتھ یوٗنٹس کھڑا کٔرِتھ. مین مسیج چھِ یِہے زِ یُس تہِ وٕنکیٚن بے روزگار چھِ تٔمِس چھِنہٕ اگر سُہ یژھِ تہِ سُہ ہیٚکہِ تٔمِس اگر سُہ یژھِ تٔمِس چھِنہٕ پریشان گژھنٕچ کٕہٕنۍ تہِ ضروٗرت مگر تیٚلہِ ییٚلہِ سُہ کُنہِ تہِ ڈِپاٹمنٹس منٛز یا کانٛہہ تہِ سکیٖم سُہ فِلحال گۄڈٕنیتھ انڈرسٹینڈ کرِ تہٕ سُہ ہیٚکہِ پنُن تِمو سکیٖمو تھروٗ پنُن روزگار کمٲوِتھ. تہٕ مےٚ ؤنۍتو کوتاہ چھُ تۄہہِ ییٚتہِ نیران مِثال دۄد چھُ نیران تۄہہِ تُہۍ کِتھ پٲٹھۍ چھِو کۭژاہ گاوٕ چھِ پالان تُہۍ کوتاہ دۄد چھُ نیران تہٕ کِتھ پٲٹھۍ چھُ پتہٕ یہِ پرٛوڈکشن چھُ کِتھ پٲٹھۍ چھُو تُہۍ کران. اَسہِ چھِ وٕنکیٚن 10 گٲو وٕنکیٚن یِم اَسہِ آن ڈیلی بیسِس پٮ۪ٹھ چھِ 100 to 150 لیٖٹر چھِ أسۍ پنٕنۍ پروڈکشن ییٚتہِ زِ تتھ چھِ أسۍ ژامن چھِ بناوان زامہٕ دۄد چھِ بناوان یا را مِلک چھِ بناوان. اَسہِ چھِ واریاہن جاین پنٕنۍ آوُٹ لیٹ کھوٗلمٕتۍ زِ تتہِ چھِ أسۍ سیل پتہٕ کران حظ. تہٕ یُس تۄہہِ ییٚتہِ چھُ باقین تہِ روزگار مِلان تہٕ ییٚتہِ کۭتیاہ مُلٲزِم چھِ تۄہہِ یِمن تُہۍ پنُن روزگار ہٮ۪وان. ییٚتہِ چھِ أسۍ وٕنکیٚن میٲنِس ڈیری فارمس پٮ۪ٹھ چھِ 4 مُلٲزِم یِم أسۍ چاہے ڈیلؤری چھِ چاہے کولیکشن چھِ دۄدٕچ باقین جاین چھِ تراوان تُلان تراوان بیٚیہِ صفٲیی خٲطرٕ چھِ أسۍ اکھ یُس یِمن پالان فیٖڈنگ ویٖڈنگ وغیرہ چھِ تہٕ 2-4 مُلٲزِم چھِ أسۍ وٕنکیٚن ییٚتہِ کٲم حظ کران. ناظریٖن تۄہہِ بوٗزوٗ یِم ٲسۍ عابد صٲب یِم ونان ٲسۍ یِتھ پٲٹھۍ زن وزیر اعظم نریندر مودی جی ین من کی باتس منٛز یِہُنٛد تذکرٕ کوٚر یِہٕنٛز کتھ باتھ کٔر یعنی یِہٕنٛز کامہِ ہٕنٛز حوصلہٕ افزٲیی آیہِ کرنہٕ. یِم چھِ ونان زِ مےٚ اوس نہٕ سوٗنچمُتٕے زانٛہہ زِ میانہِ کامہِ ہٕنٛدۍ تعریٖف یِن کرنہٕ. یِم چھِ اتھ پانس یعنی پننہِ خٲطرٕ چھُ یہِ بوٚڑ اعزاز یِم مانان زِ یِتھ پٲٹھۍ زن مُلکٕکۍ وزیر اعظمن یہِ کتھ باتھ یِہٕنٛز کٔر یِہٕنٛزِ کامہِ ہٕنٛز ستٲیِش کٔر تعریٖف آیہِ کرنہٕ تہٕ یِتھ پٲٹھۍ چھِ یِم پنُن روزگار تہِ ییٚتہِ کماوان تہٕ دوٚیمٮ۪ن تہِ چھِ روزگار دِوان زِ یِمن چھِ پنٕنۍ پروڈکشن تہِ چلان وٕنکیٚس زِ یِم چھِ یِتھٕے پٲٹھۍ مشور دِوان دوٚیمٮ۪ن نوجوانن زِ تِم یِیِن برونٛہہ کُن یِم تہِ بے روزگار چھِ تِکیازِ گریجویشن کٔرتھٕے آو أمِس یہِ خیال زِ بہٕ کرٕ یہِ یوٗنٹ کھڑا تہٕ یِتھ پٲٹھۍ چھُ یہِ کامیاب یوٗنٹ بٔنِتھ وٕنکیٚس دوٚیمٮ۪ن تہِ چھُ دوٚیمٮ۪ن خٲطرٕ چھُ یہِ کامیٲبی ہٕنٛدِ یعنی وتہٕ ہاوُکھ بٔنِتھ وٕنکیٚس تہٕ ضروٗرت چھِ اَمے کتھِ ہُنٛد یِم نوجوان چھِ باقٕے آسہِ تِمن تہِ پزِ یِتھ پٲٹھۍ مُتحرِک گژھُن تہٕ تِمن پزِ یِمن نِش یعنی یِم چھِ وتہٕ ہاوِکھ وٕنکیٚس یِم ہٮ۪کن تِمن گایڈنس تہِ کٔرِتھ یِتھ پٲٹھۍ سرکارن سکیٖم تہِ چھِ تھایمژٕ تِمو چھُ مُتعارف سکیٖمہٕ کرِمژٕ تِمن سکیٖمن ہُنٛد چھُ فٲیدٕ تُلُن. یہِ چھُ آسان طریٖقہٕ وٕنکیٚس مُختٔلِف دفتر چھِ دفترن منٛز چھِ فارم حٲصِل کران تہٕ تتہِ چھِ پنٕنۍ فارملٹیٖز پوٗرٕ کران تہٕ تِم چھِ سبسڈی پٮ۪ٹھ چھِ تورے تِم سورُے لون تہِ دِوان تہٕ تِم چھِ تورے یعنی مُختٔلِف سازو سامان یُس چھُ تِم چھِ فراہم کران یِتھ پٲٹھۍ تُہۍ یِہنٛدِ زبٲنۍ بوٗزوٗ تہٕ أسۍ کرو اُمید یِم سٲنۍ نوجوان چھِ تِم کرن مُختٔلِف غلط کامیو نِش ہٹن تِم تہٕ تِم یِن یِمنٕے وتن کُن یِن تِم پنٕنۍ یوٗنٹس ہٮ۪کن تِم کھڑا کٔرِتھ تہٕ تِم ہٮ۪کہِ مُختٔلِف محکمو ذٔریعہٕ سبسڈی تِم مِلِتھ. أسۍ کرو اُمید تہٕ نوجوان کرن یِمن کتھن پٮ۪ٹھ غور تہٕ یِم سکیٖم سرکار چھِ یِمن نِش تُلن تِم فٲیدٕ. دِیِو بیٚکِس أکِس شُمارس نہ اِجازت تہٕ آداب.
आदाब नाजरीन, न्यूज़ 18 जम्मू कश्मीर हिमाचल लद्दाख के ग्राउंड रिपोर्ट्स में तुम इस्तकबाल इरशाद मलिक जिले शुपियन पे अल पल 8 किलोमीटर दूर गांगोम एरिया तो ये कदल कदलिक हवाल करो आज बे अकलियत का क्योंकि कई बार कर रिपोर्ट मगर अगर वो कि नुमाइंदे या बाकी अहदेदारान लोग तम वन कि पावरस मज कहें तो ये सात वो एडमिनिस्ट्रेशन यानी कि डिसीजन जिम्मेदारान तिमन नश लोग गसान तो तुहद वन यही कि तुम दिवान यकीन दहनी लुकन तो मगर पे तम अचन पे लेफ वापस फिरान तो ये ख्याल थवान कहें तो आज गए बे अक लट मजबूर ये इन खतर क्या मकामी लुकन के सफर कर जन रोड सास बद गाड़ी माल ट्रक इन या मुसाफिर गाड़ी इन या लोकल या निजी ट्रांसपोर्ट इन तो सास बद गाड़ी यपर सफर करान तो यह रोड यह शुपियन तो कुलगामा रोड यानी कि अहम रोड अगर वो कि ये ज्यादा ट्रैफिक जाम वनस तान गए कम से कम 5 एक्सीडेंट ये रोडस मन तो ये रोड कूता वबाई दान बनोत आम लुकन खर खास कर कूता गाड़ी बोन मन से लट कर रिपोर्ट मगर इंतजामिया दस से मसले होते हैं इन चीज इंतजामिया उनकी बिल्कुल लापरवाही बर्तन होतन अच्छी मकामी बुजुर्ग ऑटो वाला आया रोज हमेशा चक्कर करें क्या मुश्किल तमिक हवाले जबरदस्त मुश्किल जबरदस्त प्रॉब्लम फुल डैमेज सर करेक्ट बस वन कि कई बार गए इंतजामिया मगर ये सनान बैंक ये क्या बुजुर्ग तमिक हवाले कूता एक्सीडेंट गए वनसान 4 एक्सीडेंट माल ट्रक गई बोन बे माल रत बोन बहरहाल शुक्र खुदा इंसान बचे मगर एक्सीडेंट गए गवर्नमेंट अपील कर मेहरबानी कर कदल कर तुम ठीक यानी कि वनसान अगर वनसान कूत लट गए ये सरकारी दफ्तर लट गई इन नश मगर पुरसान वठान क्या वारिया लट गई पुरसान वह तो मेहरबानी कर तुम ठीक गवर्नमेंट अपील कर कर ठीक बे अगले अगर वो कि यह कूत अनसेफ कदल यानी कि कुछ सात जन यपर शिस्तर कदल बनोमुत यह अनसेफ तो मगर तम पे आई रेनोवेशन तमें तुम वो ये कि तार गंडस पे कदल हाउस फैमिली तार सत आमुत बन तो वाकई तौर अनसेफ अल्लाह ताला बचे क्या इंतजामिया पे इंतजार करान कि वाकई गया बोड़ हादसे तम पे यह कदल तमीर कर नई सिर्फ नत लुकन बार बार यानी कि 4 वरियो पे अपील करान सरकारी दफ्तरन गसान मगर ये कहीं एक्शन गसान अगले दो सरकार एडमिनिस्ट्रेशन जहरियात करान यह जल्द ताकि प्रोन मुश्किल लुकन गसान हल क्योंकि यह दोन डिस्ट्रिक्टन पान वन कनेक्ट करान तो खास बड़ गाड़ी यपर रोड सत गुजरान तो परेशानी लुकन तो लुकन वन बे अक एडमिनिस्ट्रेशन अपील करान कि यह रिनोवेशन या यह कदल नई सिर बनाने ताकि इन मुश्किल गसान हल इरशाद मलिक न्यूज़ 18 नेटवर्क शुपिया नाजरीन तुम ग्राउंड जीरो प्रोग्राम वुचान या ग्राउंड जीरोस मज जमीनी सतह पे वतित लुकन हंद मुतालबे हुकामस तक वातान कोशिश करान बडगाम किस गौहरपुरा इलाकस मज ये रिंग रोड प्रोजेक्ट बनान यानी नेशनल हाईवे ब्या बनान बडगाम मज नीरान हालांकि ये लूक यहद मुतालबे ये गसन स्लिप पैच यानी ये कनेक्टिविटी ये गसन अत हाईवे पे कनेक्ट गसन अत हाईवे पे हेकन खसित मगर इंतजामिया कह इकदाम थोमुत ये जन यह रोड हेकन इस्तेमाल कर मे सतन क्या नफर इन मजीद जान क्या मुतालबात क्या अपील मेन तुम गो पन नाव जनाब मे नाव गुलाम मोहम्मद भट्ट गौहरपुरा रोजान दिन पन जमीन जनाब मतलब दोक मतलब करो तुहद मतलब पूर तमाम मुतालबे पूर मगर वनकस करान दिस अरबर बदिस मेज पिरी बहत गाम मगर सोन मुतालबा वनसान पूर करने वनकस करान एलजीएस तान मुतालबे
مہربانی مہربانی کٔرِو رنگ روڈس سۭتۍ ترٲیتو اَسہِ اکھ سڑک سایڈس منٛز ییٚمہِ سۭتۍ سٲرسٕے ایریاہس واتہِ فٲیدٕ جناب. اچھا مےٚ ؤنِو تُہۍ تۄہہِ کیٛاہ فٲیدٕ واتہِ اَمہِ سۭتۍ تہٕ تۄہہِ کَتٮ۪ن چھُو باسان نۄقصان؟ نۄقصان چھُ جناب ییٚمہِ ساتہٕ مطلب اَسہِ ییٚتہِ پٮ۪ٹھ 20 کِلومیٖٹر پٮ۪ٹھ دوٗر کانٛہہ چیٖز یہِ چھُ انڈسٹریل علاقہٕ واریاہ بوٚڑ یَتھ چھِ اکھ گام اکھ تَتھ وَنان أسۍ چھوٹا پنجاب سبزی ہُنٛد یا یور چھِ بینساز مطلب یور چھِ مطلب بجہِ مطلب فیکٹری یِم سورُے ییٚتہِ پٮ۪ٹھ مطلب خام مال گژھان چھِ جوٚم جناب. ییٚتہِ پٮ۪ٹھ چھُ گژھُن 15 کِلومیٖٹر 10 کِلومیٖٹر تِمن مطلب کَرُن ویسٹیج مطلب گژھُن چھُ توٚتتھ. مگر اگر أسۍ ییٚتہِ پننِس مطلب اکھ دیُت اَسہِ پنُن زٔمیٖن مطلب یِم یپٲرۍ رنگ روڈ بنان چھِ بیٚیہِ دِژ اَسہِ فرٛی اربہٕ بٔدِس رۄپیَس منٛز ییٚلہِ نہٕ اَمیُک فٲیدٕ آسہِ کِہیٖنۍ تیٚلہِ کیٛاہ فٲیدٕ اَمیُک رنگ روڈ بناوُن. أسۍ چھِ منٛگان گورمنٹس کیٛاہ ایس ڈی ایس تانۍ چھِ أسۍ اپیٖل کران مہربٲنی کر کے ہمارے مسئلہ حل کرو. تُہۍ ؤنِو مےٚ ہٲیِو پَنُن ناو. میرا نام ہے بشیر احمد پنڈت. مے ناو بشیر احمد پنڈت. نحمد ون صلی علی رسول الکریم. اعوذ باللہ من الشیطان الرجیم. بسم اللہ الرحمن الرحیم. اچھی یت پٹھن گوہر پورہ سنجی پورہ جینی پورہ کٹھی پورہ تا وڑی پورہ کرال چک سرائی یتھ ونکس ساری جمع گمتن امہ لحاظ یم ساتن یتنس یہ بائی پاسک یہ ارادہ کر گورنمنٹن بناونکن تو یت علاقس تمہ وزن واریاہ خوشی امہ انداز کہ دپکن اس ہسا گھ ساری یپر مسائل گھن حل تو بلکہ روزی یت علاقس یہ اخ بینفٹ اخ تو اخ سہولت اخ سانہ خاطر بن یہ سہل تو آسان. ام پتن یم وزن گورنمنٹن یہ اعلان کور دپک اس ہسا لگو یت کام لاگنے کے باوجود سوز یمو اخ ٹیم اخ اس نشن تو بنو اس باضابطہ پٲٹھۍ گور پورس منٛز اکھ میٹنگ ات میٹنگ دوران کر باضابطہ پٲٹھۍ تُلۍ اَسہِ پنٕنۍ یِم نوجوان سۭتۍ گٔے یِمن ہٲو اَسہِ باضابطہ پٲٹھۍ کپٲرۍ چھِ اکھ لینڈ اکھ یۄس تُہۍ یتھ تُلِو تہٕ یہِ بائی پاس یپٲرۍ بنٲیِو مگر کاز کیاہ چھُ غرض چھُ امہِ یہِ سون اور سۭتۍ گژھنُک کہِ اَسہِ میلہِ فٲیدٕ. یہِ فٲیدٕ چھُ کمہِ اندازٕ یُس زن یہ علاقہ یور یہ انڈسٹریز علاقہ یہ سہ غور علاقہ کہین باقی دیہاتن ہند یہ انڈسٹریز کم سے کم یہ 50 پریس ونکس چلان پیلنگ چلان یہ بینسا چلان یہ بتہ چلان یہ پور علاقہ من آمت سنجی پورہ انڈسٹری قرار دن خاطر. ام پتن یہ خوشی ہت آمت ہاوان تھی کپر تلو میوت یہ بائی پاس بنو یل یہ بائی پاسس کام لج ات گئی ہائٹ گھان ام پتن بوت اس کہ نسا یت نسا یپر تھوان ڈرائیور کہین یت ہسا لنک روڈ یپر تھوان کہین تو یہ کت بوجت گو یت علاقس گو باضابطہ پٲٹھۍ غصہ یم پتن یم ساتن یم دہ پکان راتس پکان یہ وچھو تھی اگر تھی ونکس 3 بجے گھو اڑس من 2-3 گھنٹن چھُنہٕ جام چلان کہین یہ سختی کر اسے برداشت یہ میز کھین تہ کر اسے برداشت. اگر تھی حقیقت بوٗزِو زام تور آو یہ روب گوا اگر اندر ژاو کچھ من جہاز حالت گمتن تمس گردِ سی کروا یوت سفر برداشت تو گورنمنٹ دی نا ات لنک روڈ اس یہ گو تعاون یہ گو مصیبت سانہ خاطر مگر باضابطہ ونکس اگر ن سون مطالبہ گورنمنٹ ونکس ہم چکا جام کریں گے ہم سارا ٹپر بند کریں گے روڈ بند کریں گے اگر ہمارا مطالبہ نہیں مانے گا. ونکس گورنمنٹس کران یہ اپیل ڈی سی صاحبس یہ اپیل سون ٹسٹ سون زو گھا ختم کر ست تو تھوک نا اتھ لنک روڈ یہ گو تعاون یہ علاقہ اکہ گام خاطر درامت کی یہ کٹھی پورہ جنی پورہ ٹینی پورہ چھتر گام یہ کرال چک کل وڑ پور حیات پور سرائی یہ پکھر پور تان یور یہ کم سے کم 60 گام یپ رلیٹڈ یتھ علاقس مگر یہ مصیبت سانہ خاطر ونکس یوت سفر کر گرد من پان سون زراعت ختم سون مکان ختم شان بچان ساتھ دان یت وچو بائی پاسس کتا ہائٹ گئی یتن. مےٚ ؤنِو تُہۍ لاسٹ سوال مۄخصرن جواب آز تام گٔیو تُہۍ کٲنٛسہِ نِش یہِ مُطالبہٕ ہٮ۪نس باضابطہ پٲٹھۍ ایس ڈی ایمس گٔے أسۍ حظ ڈی سی صٲبس چھِ اَسہِ ایپلِکیشن کٔرمٕژ پرٛٮ۪تھ کٲنٛسہِ حُکامس گٔے مگر سون مُطالبہٕ گوٚو نہٕ پوٗرٕ کِہیٖنۍ أسۍ گٔے وۄنۍ مجبوٗر ییٚلہِ اَسہِ دوٚپ اَسہِ تیٚلہِ نسا مون نہٕ کٲنٛسے أسۍ گٔے باضابطہ پٲٹھۍ مجبوٗر یتھ آو ونکیٚن کرال چک پٮ۪ٹھ یور باضابطہ پٲٹھۍ یہِ وفد ییٚتہِ دوٚپُکھ أسۍ ہسا کرو چکا جام ییٚتٮ۪ن باضابطہ پٲٹھۍ تاکہ یہِ کتھ ہسا واتہِ حُکامس تامتھ کہ شکریہ. تو ناظرین یم ییٚتہِ کٮ۪ن لُکن ہٕنٛدۍ مُطالبہٕ اَسہِ چھِ اُمید یم مُطالبہٕ واتن حُکامس تامتھ حُکام کرِ ازالہ حُکام کرِ واتہِ یمن تامتھ حالانکہ یم لُکن ہُنٛد ونُن چھُ یم رنگ روڈ خٲطرٕ کوٚر یمو واریاہ کینٛہہ سیکرفایز یتھ علاقس منٛز چھےٚ گرد گُبار کیازکہِ یِہُنٛدٕے لنک روڈ آو یوٗز کرنہٕ پتہٕ آیہِ یتھ میٚژ تراونہٕ حالانکہ یمن چھےٚ وۄنۍ اُمید سرکار کرِ یِہُنٛد مُطالبہٕ پوٗرٕ ییٚتٮ۪ن یہِ لنک اتھ تھاونہٕ تاکہ یِہُنٛد بزنس تہٕ تتھ تہِ میلہِ فروغ. عابد حسین، News 18 بڈگام.
provides